وٕنکیٚس جُڑے اَسہِ سۭتۍ یِہِنٛدۍ بابتھٕر، یِمَن زَن أسۍ وَنان چھِ کٲشِر پٲٹھۍ حظ بشیٖر احمد ڈار صٲب۔ بشیٖر احمد ڈار صٲبَس چھُس بہٕ رِکویسٹ کران، ظفر احمد بٹ، زِ تھوڑا رَژھ کھنٛڈَن ییٖژاہ ہن تُہۍ یِہِنٛدِس بارَس منٛز زٲنِو تھوڑا ہلکہٕ پھُلکہٕ، باقٕے لیکھو أسۍ اِنشاء اللہ سوانحِ حیاتَس منٛز۔ تھوڑا ؤنۍتو رَژھ کھنٛڈ حظ، یِم اَسہِ رمضان ڈار صٲب ٲسۍ، یِہُنٛد تعارُف دیٖتو اَسہِ حظ۔ یِم حظ چھِ ٲسمٕتۍ، مطلب، صوٗفی شٲعر چھِ ٲسمٕتۍ یِم، یِم چھِ ٲسمٕتۍ، یِمو چھِ کینٛہہ کلام پنٕنۍ ؤنۍمٕتۍ۔ تہٕ یِہُنٛد پیٖر چھُ گۄڈٕنٮ۪تھ اوسمُت، تٔمِس چھُ اوسمُت ناو حبیٖب ڈار، سُہ تہِ چھُ ییٚتی اوسمُت۔ تہٕ تَمہِ پَتہٕ چھُ پیٖر، ییٚمہِ ساتہٕ أمِس سُہ گُزریومُت چھُ، تَمہِ پَتہٕ چھِ یِم گٔمٕتۍ پَتہٕ احمد صٲبہِ بٹوٲرِس، تَمہِ پَتہٕ چھِ یِم درٛامٕتۍ، پَتہٕ چھِ یِم گٔمٕتۍ بربر شاہ، تَتہِ اوس غلام محمد خان صٲب۔ رحمتہ اللہ علیہ۔ پَتہٕ ٲسۍ یِم تور گٔمٕتۍ تہٕ سۄ بیعت چھےٚ یِمن۔ تہٕ باقٕے ٲسۍ یِمو اوس نہٕ پانَس خانٛدر وانٛدر کوٚرمُت کِہیٖنۍ۔ تہٕ یِمو ٲسۍ خانٛدر روٚستُے ٲسۍ یِم، پَتہٕ چھِ أسۍ یِمن بابتھٕر ٲسۍ یِمن ٲسۍ ژور تہٕ بابزٕ آسَس ترٛےٚ۔ بابتھٕر ترٛےٚ گُزرے، حاجی محمد جمال ڈار یہِ تہِ گوٚو، یہِ تہِ گُزریو، حاجی علی محمد ڈار یہِ تہِ گُزریو، حاجی عبدالمجید ڈار یہِ تہِ گُزریو۔ بیٚیہِ ٲس بیٛاکھ اَسہِ ہمشیر زِٹھِچ، تٔمِس اوس ناو کھٲتی، سۄ تہِ گُزرے۔ وۄنۍ چھِ أسۍ حیات وٕنکیٚنَس بیٚنہِ زٕ تہٕ بوے اَکھ، سُہ گوس بہٕ، بشیٖر احمد ڈار۔ بیٚیہِ چھِ حیات اَسہِ بیٛاکھ ہمشیر، تٔمِس چھُ ناو نوٗرا۔ بیٚیہِ چھِ اَکھ ہمشیر حیات، تٔمِس چھُ ناو راحت۔ یِمن کوٗتاہ کال گوٚو حظ ییٚمہِ دُنیا پردٕ کٔرمٕتِس حظ، یِم زَن فقیٖر رمضان ڈار صٲب ٲسۍ؟ مےٚ چھَنہٕ تَمہِ ساتہٕ فِکِر کینٛہہ، ییٚمہِ ساتہٕ یِمن چھِ درٛامٕتۍ، مےٚ چھَنہٕ، تِمن دۄہن چھُس بہٕ زامُت، یِمن دۄہن یِم درٛامٕتۍ چھِ۔ اچھا، اچھا۔ گوٚو کہِ یِمن چھِ کم سے کم 50 کِتاب، یُس ایز پٔر کِتاب چھِ لگ بگ 70 حظ، 60، 57، 60 ؤری گٔمٕتۍ حظ۔ اہن حظ، لگ بگ آسن یِمن گٔمٕتۍ 58، 59 ؤری تامَتھ آسن یِمن گٔمٕتۍ درٛامٕتِس۔ اِنشاء اللہ۔ اچھا، یِہُنٛد دۄہ چھا یِوان کنٹِنیو بناونہٕ حظ، یُس؟ اہن حظ، یِہُنٛد دۄہ ٲسۍ أسۍ مناوان۔ اَسہِ اوس کلچر اکیڈمی ساتھ دِوان، اللہ تعالیٰ تھٲیِن تِمن صحت سلامت۔ بیٚیہِ ٲسۍ اَسہِ، بیٚیہِ اوس ریڈیو کشمیر تہِ، تِم تہِ ٲسۍ اکھ پالٹی اَسہِ دِوان۔ پتہٕ یہِ کھٮ۪ن چٮ۪ن اَتہِ خرچہٕ اوس، أسۍ لگان ٲسۍ أسۍ پنُن، پننہِ گرُک۔ مگر کینٛہہ ٹایم گوٚو پتہٕ اَسہِ کینٛہہ کرنس، ییٚمہِ ساتہٕ مےٚ ترٛےٚ برادر گُزرے، پتہٕ ہیٚکۍ نہٕ أسۍ أکِس دۄن ؤرین یہِ کٔرِتھ کِہیٖنۍ۔ چلو، شُکریہ جناب۔